کُنِس کُن آچھم الحمدللہ۔ کُنِس کُن آچھم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ گژھان تس کُن بہٕ آمُت اکھ قدم چھُس۔ گژھان تس کُن بہٕ آمُت اکھ قدم چھُس۔ یِوان چھُم 10 قدم۔ اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لي فتحا مبينا، وعقلا كاملا، وعلما نافعا، وعملا متقبلا، ورزقا واسعا، وشفاء من كل داء، وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاضرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دیوان ابن مسلم سیم و زر است خدایا، دیوان ابن مسلم سیم و زر است خدایا۔ تعبیر تمی نو کوٚر خٲرس شرس خدایا۔ تعبیر تمی نو کوٚر خٲرس شرس خدایا۔ نہ تٔمِس فِکر عقیٖدٕچی، نہ تٔمِس چھُ مال عملن، نہ تٔمِس فِکر عقیٖدٕچی، نہ تٔمِس چھُ مال عملن۔ حاملِ قرآن حدیثُک مادہ پرست خدایا۔ حاملِ قرآن حدیثُک مادہ پرست خدایا۔ دیوان ابن مسلم سیم و زر است خدایا۔ عربس اندر پریشان، عجمس اندر پریشان۔ عربس اندر پریشان، عجمس اندر پریشان، کُنہِ جایہِ اُمتُک حال چھُنہٕ کُنہِ درس خدایا۔ کُنہِ جایہِ اُمتُک حال چھُنہٕ کُنہِ درس خدایا۔ واعظ، مفتی، لیڈر بولان چھِ بیوٚن بیوٚن کتھ۔ واعظ، مفتی، لیڈر بولان چھِ بیوٚن بیوٚن کتھ۔ رٲمٕژ کہن چھِ زن گاو منٛز بازرس خدایا۔ رٲمٕژ کہن چھِ زن گاو منٛز بازرس خدایا۔ تعبیر تمی نوٚو کوٚر خٲرس شرس خدایا۔ خوف و ہراس گژھِ دوٗر، رومُت مقام یی پوٗر۔ خوف و ہراس گژھِ دوٗر، رومُت مقام یی پوٗر۔ شرط جبین جھکاوُن چٲنِس برس خدایا۔ شرط جبین جھکاوُن چٲنِس برس خدایا۔ ووٚتھ خالدس سٮ۪ٹھاہ اوٚش، تاریخ منٛز پوٚرُن ییٚلہِ۔ ووٚتھ خالدس سٮ۪ٹھاہ اوٚش، تاریخ منٛز پوٚرُن ییٚلہِ۔ کرتام اوس مسلمان سارنٕے سرس خدایا۔ کرتام اوس مسلمان سارنٕے سرس خدایا۔ دیوان ابن مسلم سیم و زرس خدایا۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق۔ درود و سلام سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ اکہِ پھِرِ دیُت اللہ تعالیٰ ہن ییٚمہِ علاقہٕ کٮ۪ن باادب تہٕ بااخلاق مسلمانن سۭتۍ شرف ملاقات أکِس دینی مجلس ہٕنٛدِ حوالہٕ، یتھ اندر أسۍ اللہ تعالیٰ سٕنٛدِ رحمتٕکۍ مشتاق طلبگار، رب العالمین سٕنٛدِ مغفرتٕکۍ طلبگار، یتھ اندر أسۍ پنُن دنیا و آخرت آباد کرنہٕ خٲطرٕ چھِ سنز کران۔ کیازِ اصل کامیٲبی چھِ ییٚمِس آخرتٕچ کامیٲبی کٔر عطا رب کائناتن۔ قرآن مجیدن کوٚر برملا اعلان، فمن زحزح عن النار وأدخل الجنة فقد فاز۔ سورہ آل عمران کہِ حوالہٕ، ییٚمِس ربن نارِ جہنم نِش دیُت نجات، ییٚمِس اللہ تعالیٰ ہن جنتس منٛز دیُت داخلہ، فقد فاز، سُے گوٚو کامیاب و کامران۔ وما الحياة الدنيا إلا متاع الغرور۔ روٗد یہِ دُنیٲوی زندگی، یہِ چھُ دھوکہٕ دِنُک سامان، دھوکہٕ دِنُک اکھ گرٕ اکھ، ییٚمۍ واریاہن دھوکہٕ چھُ دیُتمُت، یُتھ نہٕ تۄہہِ دی دھوکہٕ۔ یِتھ پٲٹھۍ اسلافو یتھ دُنیاہس اندر روٗزِتھ پنُن پان کوٚر حساس پیش، بیدار پیش، پُرمغز پیش، فطین تہٕ چالاک پیش، تِتھے پٲٹھۍ کٔرۍزیو تُہۍ تہِ بحیثیت مسلمان پنُن پان سٮ۪ٹھاہ زیٖرک پیش، سٮ۪ٹھاہ چالاک تہٕ سٮ۪ٹھاہ فطین پیش۔ اسلافو منٛز چھُ اکھ ناو یُس تۄہہِ بار بار آسہِ پننٮ۪ن علماہن نِش سماعت فرمومُت، ییٚمِس ناو چھُ عثمان بن عفان۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ، یُس خلیفہ سوم، خلیفہ ثالث، ترٛیٚیِم خلیفہ یُس، ییٚمِس ناو چھُ عثمان بن عفان رضی اللہ تعالیٰ عنہ، یُس ذی النورین سٕنٛدِ لقبہٕ سۭتۍ تہِ مشہوٗر، یُس عشرہ مبشرہ تِمن اندر تہِ اکھ ناو، ییٚمِس سابقون الاولون تہِ ونان، ییٚمِس داماد رسول تہِ ونان صلی اللہ علیہ وسلم، ییٚمِس عثمان غنی تہِ ونان رضی اللہ تعالیٰ عنہ۔ تۄہہِ آسہِ بوٗزمُت، دۄہا بنیو، قحط سٲلی ووٚتھ نال، قحط سٲلی گٔے عام مدینہ منورہس اندر۔ کِہِنۍ چھُنہٕ زر میلان، زٔمیٖن چھَنہٕ کِہِنۍ وۄپداوان، کِہِنۍ چھُنہٕ آسمان پٮ۪ٹھ نٲزِل گژھان بٲرِش۔ اَکہِ دانہٕ خٲطرٕ چھِ پھیا پھیا کران، اَکہِ دامہٕ خٲطرٕ چھِ العطش العطش کران۔ أتھۍ اندر وٲژ شیٚش۔ مُلکہِ شام پٮ۪ٹھ چھُ اکھ قٲفلہٕ مدینہ منورہ کُن یِوان، یُس 1000 اوٗنٹن پٮ۪ٹھ مشتمل قافلہٕ، یتھ اندر اناج، یتھ اندر غلہٕ، یتھ اندر کھٮ۪ن چٮ۪ن، سٲری گٔے اتھ قٲفلس کُن روانہٕ، سٲری گٔے اتھ کُن مشتاق۔ سارنٕے ہُنٛد توجہ گوٚو مبذول اتھ قٲفلس کُن۔ اما یہِ قٲفلہٕ کٔمِس صاحبہٕ سُنٛد؟ ییٚلہِ یہِ قافلہٕ ووت مدینہ منورہ، اور امہِ پتہٕ گوٚو یہِ آشکارا، امہِ پتہٕ گوٚو یہِ واضح، یہِ قٲفلہٕ چھُنہٕ کٲنٛسہِ ہُنٛد، یہِ قٲفلہٕ چھُ حضرت عثمان سُنٛد رضی اللہ تعالیٰ عنہ۔ سٲری تاجر آیہِ، سٲری امپورٹ تہٕ ایکسپورٹ کرن وٲلۍ آیہِ، بزنس مین آیہِ، تجار آیہِ۔ یِمو ووٚن حضرت عثمان رضی اللہ تعالیٰ عنہس، فرموس، أسۍ دِموہے ژےٚ ڈبل، 1 دینارس 2 دینار، 2 دینارن 4 دینار، 4 دینارن 8 دینار، 8 دینارن 16 دینار، أسۍ دِموہے ژےٚ ڈبل۔ حضرت عثمان چھُ ونان رضی اللہ عنہ، اتنا تو مجھے پہلے ہی مل رہا ہے، اتنا تو مجھے پہلے ہی مل رہا ہے۔ یِم چھِ ونان، أکِس دِمو ترٛےٚ، أسۍ ہُرراوو وۄنۍ ترٛےٚ گن، 1 دینارس 3 دینار، اتنا تو مجھے پہلے ہی مل رہا ہے۔ یِم چھِ ونان، أکِس دِمو ژور، اتنا تو مجھے پہلے ہی مل رہا ہے۔ یِم گٔے حیران۔ یِمو دوٚپ، تجار چھِ أسۍ، بزنس مین چھِ أسۍ، امپورٹ تہٕ ایکسپورٹ کرن وٲلۍ چھِ أسۍ، تۄہہِ کُس چھُ یوٗتاہ دِوان؟ أمۍ پٔر یورٕ سورہ بقرہٕچ 261 آیتِ کریمہ۔ مثل الذين ينفقون أموالهم في سبيل الله۔ مثال چھِ تِمن لُکن ہٕنٛز یِم پنُن مال چھِ خرچاوان فی سبیل اللہ۔ مثال چھِ تِمن لُکن ہٕنٛز یِم پنُن مال چھِ خرچاوان فی سبیل اللہ۔ کمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم۔ مثال چھِ تِمن لُکن ہٕنٛز یِم اللہ تعالیٰ سٕنٛدِ وتہِ منٛز چھِ مال خرچاوان۔ کمثل حبة أنبتت سبع سنابل، تمہِ دانٕچ مثال یتھ أکِس دانس ستھ ہیٚلہِ چھُ کھالان پروردگار، أکِس پھٔلِس چھُ ستھ ہیٚلہِ کھالان پروردگار۔ في كل سنبلة 100 حبة، أکِس ہیٚلِس چھُ 100 پھٔلۍ کران عطا، أکِس پھٔلِس چھُ 700 پھٔلۍ کران عطا ذاتِ پاکِ حضرت اللہ۔ والله يضاعف لمن يشاء۔ بیٚیہِ چھُ اللہ تعالیٰ ییٚمہِ سٕنٛدِ خٲطرٕ یژھان، تٔمِس چھُ امہِ کھۄتہٕ تہِ زیادٕ عطا کران پروردگار۔ کم از کم چھُس کران أکِس پھٔلِس 700 پھٔلۍ عطا، مگر ییٚمِس مہربان گژھان، تٔمِس چھُ امہِ کھۄتہٕ علاوٕ تہِ دِوان ذاتِ پاکِ حضرت اللہ۔ والله واسع عليم۔ سٮ۪ٹھاہ علم تھاون وول پروردگار، کٔمِس کوٗتاہ شوٗبہِ، کٔمِس کوٗتاہ دِمو، کٔمِس کوٗتاہ دِمو جزا، کٔمِس کوٗتاہ دِمو اجر، کٔمِس کوٗتاہ دِمو دُنیاہس اندر امیُک بدلہٕ، یہِ چھُ زانان پننِس علمس اندر پروردگار۔ تۄہہِ چھُو طاقت، تُہۍ ہیٚکِوٕ أکِس دیٖنارس 700 دیٖنار دِتھ؟ ہیٚکِوٕ أکِس دیٖنارس 700 دیٖنار دِتھ؟ یِمو دوٚپ نا۔ فرمونکھ، یوٗتاہ چھُ مےٚ گۄڈَے دِوان ذاتِ پاکِ حضرت اللہ، لہذا چھُنہٕ مےٚ تُہُنٛد نفع ضروٗرت، لہذا چھَنہٕ مےٚ تُہٕنٛز آفر ضروٗرت۔ بہٕ چھُس اعلان کران، یہِ سورُے قٲفلہٕ چھُ غریٖبن اندر مُفت تقسیٖم کران حضرت عثمان رضی اللہ تعالیٰ۔ توے ووٚن مولوی صٲبن دوٚپُن، دۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ یہِ بنوو مےٚ تمہیٖد، تُہۍ تھٲیزیو یاد۔ دۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمتِ بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ حٮ۪س ہسا تھٲیزِ نٲدر گُنڈ کہِ مسلمانہ، حٮ۪س ہسا تھٲیزِ پِرٕ باغ کہِ مسلمانہ، حٮ۪س ہسا تھٲیزِ حیدر پورِ کہِ مسلمانہ۔ سٲری زانُکھ مقبوٗلِ بٲری، مہاجر اہلِ بیت بیٚیہِ انصار۔ یُتھ نہٕ کٲنٛسہِ متعلق زبان درٲزی کرکھ، یُتھ نہٕ کٲنٛسہِ تنقیٖد کرکھ، یُتھ نہٕ کٲنٛسہِ تنقیٖص کرکھ، یُتھ نہٕ کٲنٛسہِ متعلق پنٕنۍ زبان چلایکھ۔ سٲری زانُکھ مقبوٗلِ بٲری، مہاجر اہلِ بیت بیٚیہِ انصار۔ مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ وۄنۍ اگر ژٕ غمو چھُکھ روٚٹمُت، ہمو چھُکھ روٚٹمُت، پریشٲنیو چھُ روٚٹمُت، تیٚلہِ چھُ مولوی صٲب نُسخہٕ دِوان۔ دَپان، صُبحٕکہِ وقتہٕ کر تہٕ بیدٲری، ناد چھُے لایان پانہٕ غفار۔ انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ جیش العسرہ، تنگی ہُنٛد وقت، تنگی ہُنٛد جنگ، تنگی ہُنٛد قافلہ۔ کُس سا؟ میانیو عزیزو، غزوہ تبوک کِس موقعس پٮ۪ٹھ۔ غزوہ تبوک کِس موقعس پٮ۪ٹھ۔ امہِ ساتہٕ فرمووُکھ، أنِو کینٛژھا فی سبیل اللہ۔ 1000 دینار انن عثمان رضی اللہ تعالیٰ عنہ۔ خۄش گٔیوٕ حض؟ خۄش گٔیوٕ حض؟ فرمووُکھ، "وَإِن زِدْتَ فَهُوَ خَيْرٌ لَكَ۔" ہرگاہ ہُرایس، یہِ چھُ بہتر چانہِ خٲطرٕ، بیٚیہِ 1000 دینار ان۔ خۄش گٔیوٕ حض؟ "وَإِن زِدْتَ فَهُوَ خَيْرٌ لَكَ۔" ہرگاہ اضافہٕ کرہس، یہِ چھُ چانہِ خٲطرٕ بہتر، یہِ چھُ چانہِ خٲطرٕ۔ بیٚیہِ 1000 دینار انن۔ "وَإِن زِدْتَ فَهُوَ خَيْرٌ لَكَ۔" ہرگاہ اضافہٕ کرِہس، یہِ چھُ چانہِ خٲطرٕ بہتر۔ یہِ ونان یورٕ پننہِ گرٕ واجنہِ، یہِ کینٛژھا اویلیبل تہِ ترٛاو میٲنِس حلمس اندر۔ یورٕ چھُ دامنِ مبارک پھٔلٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِن گرٕچ دولت، أمِن دینار، أمِن درہم، یِم ترٲیِن دامنِ مقدسس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان خوشی سۭتۍ چھُ یِمن دینارن ہیوٚر تہٕ بۄن کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ خوشی سان تُلان ہیوٚر بۄن، ہیوٚر بۄن۔ أتھۍ منٛز فرماوان، "ما ضر عثمان ما عمل بعد اليوم، ما ضر عثمان ما عمل بعد اليوم۔" دۄیہِ لٹہِ۔ اے عثمان، أزکہِ بعد یۄس تہِ عمل کرکھ، کٕہٕنۍ عمل واتنایہِ نہٕ ژےٚ زرٮ۪ر۔ ژےٚ کوٚرُتھ خۄش پروردگار، ژےٚ کوٚرُتھ خۄش محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر عزیزو، یاد تھٲیِو، گوٚبرو، یاد تھٲیِو، یہِ کینٛژھا مےٚ ونُن چھُ تۄہہِ برونٛہہ کنہِ۔ فرمان، "اذا وقف على قبر يبكي حتى يبل لحيته۔" ییٚلہِ یُتھ ہیوٗ عظیٖم شخص اوس قبرِ کِنۍ گُزران، قبرستان کِنۍ گُزران، قبرِ کِنۍ گُزران، ودان ٲسۍ، تیوٗت ٲسۍ ودان تہٕ ریشہِ مبارک تہِ اوس تر گژھان۔ ییٚمِس دۄیہِ لٹہِ فرمووُکھ تبوک کِس موقعس پٮ۪ٹھ، "ما ضر عثمان ما عمل بعد اليوم"، ییٚمِس فرمووُکھ، "ابو بکر فی الجنہ، عمر فی الجنہ، عثمان فی الجنہ۔" مگر فرماوان راوی ترمذی شریفُک 3701، عبدالرحمن بن سمرہ رضی اللہ تعالیٰ عنہ چھُ راوی، "اذا وقف على قبر يبكي حتى يبل لحيته"، ییٚلہِ قبرِ کِنۍ ٲسۍ گُزران، ودان ٲسۍ، تیوٗت ٲسۍ ودان، زمین تہِ ٲس تر گژھان اور ریشہِ مبارک تہِ اوس تر گژھان۔ حضرت عثمان رضی اللہ تعالیٰ، فقیل له تذکر الجنة والنار ولا تبکی۔ وننہٕ اوسُس یِوان، ییٚمہِ ساتہٕ جنتُک تذکرٕ یِوان کرنہٕ، جہنمُک تذکرٕ یِوان کرنہٕ، یوٗت چھُو نہٕ ودان، یوٗت چھُو نہٕ اوٚش ہاران، مگر ییٚلہِ تُہۍ قبرِ کِنۍ چھِو پکان، تُہۍ چھِو سٮ۪ٹھاہ ودان، ریشہِ مبارک تہِ چھُ تر۔ فرمونکھ، فإني سمعت رسول الله صلى الله عليه وسلم يقول، مےٚ چھُ بوٗزمُت از زبان درفشان حضرت محمد رسول اللہ۔ اجتماع چھُ اَمے خٲطرٕ۔ سامان تھاوو تیار، پنُن پان تھاوو پریپیئر، پتہ چھنہٕ کر آسہِ موتس سۭتۍ ملاقات، کر کرن یار دوس رشتہٕ دار قبرِ منٛز دفن۔ یہِ چھنہٕ پتہ۔ کیازِ؟ وما تدری نفس بأي أرض تموت۔ أکِس نفسس چھنہٕ پتہ کینٛہہ۔ بہٕ چھُس وٕنکیٚس نٲدِر گُنڈس منٛز۔ وٕچھ، اجتماع کمہِ خٲطرٕ چھُ؟ حضرت ابو ایوب انصاری، سٲری پٔرِو رضی اللہ تعالیٰ، ییٚمۍ پانٛژن، شٮ۪ن یا ستن رٮ۪تن کٔر خدمت جناب محمد رسول اللہ۔ تَلہٕ گوٚبرا، تُہۍ ؤتھِو اَتھس تھوٚد، یُکُن پہمتھ پٔکِو، دٔچھُن دٔچھُن پٔکِو، میانہِ دٔچھِنۍ طرفہٕ۔ سٲری پکن یُکُن پہمتھ، یِمن تہِ ترٛاین جاے، رۄب کَرِوُکھ خیر و برکتس اندر۔ بٲیِس سٕنٛدِ خٲطرٕ گژھِ جاے کڑٕنۍ، برونٛٹھ کنہِ تہِ چھِ جاے خٲلی، زورٕ چھُو تنگی کران، برونٛٹھ کنہِ تہِ چھِ جاے خٲلی، برونٛٹھ تہِ یِیِو، دٔچھُن دٔچھُن پٔکِو، اللہ تعالیٰ کَرِوٕ پننِس خیر و برکتس اندر جاے۔ 7 رٮ۪تن، 5 رٮ۪تن، 6 رٮ۪تن ییٚمۍ میزبٲنی کٔر جناب محمد رسول اللہ صلی اللہ علیہ، ناو کیٛاہ چھُس؟ ناو چھُس ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ 7 رٮ۪تن، 6 رٮ۪تن، 5 رٮ۪تن میزبٲنی کرنہٕ پتہٕ اکہِ دۄہ عرض کران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرِو نصیحت، مےٚ کٔرِو وصیت، مگر گژھِ آسٕنۍ مختصر تہٕ جامع، یا رسول اللہ صلی اللہ علیہ۔ 6 رٮ۪تن، 7 رٮ۪تن خدمت کرنہٕ پتہٕ چھُ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ ونان، مےٚ کٔرِو وصیت مختصر تہٕ ولا تکثری علی، توصنی ولا تکثری علی، وصیت کٔرِو مےٚ، مگر گژھِ آسٕنۍ مختصر تہٕ۔ فرموس، بہٕ وَنَے، اذا كنت في صلاتك فصل صلاة مودع۔ گوٚبُر میون، عزیز میون، شفیق میون، یار میون، دوست میون، جگر میون، ییٚلہِ نماز آسکھ لاگان، سۄ ظہر نماز، عصر نماز، مغرب نماز، عشاء نماز، فجر نماز، ییٚلہِ تہِ نماز آسکھ لاگان۔ اکثر مسلمان چھِ نمازِ برونٛہہ گۄڈٕ پران، انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ چھِنہ پران اکثر مسلمان، وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ حالانکہ مسلمانو یہِ چھُنہٕ پرُن، حالانکہ مسلمانو یہِ ہٮ۪کو پٔرِتھ، ییٚمہِ ساتہٕ تکبیرِ تحریمہ کوٚر گُلۍ زٕ گٔنٛڈۍ، اَمہِ پتہٕ ہٮ۪کو یِم کلمات پٔرِتھ۔ گرچہِ اَسہِ 700، 750 ؤرین اکوے دعا چھُ کوٚرمُت یاد، اکوے تسبیح چھِ کٔرمٕژ یاد، سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک۔ مگر کاش مسلمانن پوٚرمُت آسہِ، یہِ ہیٚکہِ ہا تکبیرِ تحریمہ پتہٕ کُنہِ ساتہٕ پٔرِتھ، انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین، ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین، لا شریک لہ و بذلک امرت و انا من المسلمین۔ میانیو عزیزو، میانیو شفیقو، میانیو یارو، یہِ چھُ فرماوان، مےٚ کٔرِو وصیت، مگر گژھِ آسٕنۍ مختصر تہٕ جامع۔ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ اوس ونان، یُتھُے نماز آسکھ لاگان میانہِ گوٚبرا، ییٚمہِ نیت ٲسۍ لاگان، ییٚمہِ انٹینشن ٲسۍ لاگان، ییٚمہِ کنسپٹ ٲسۍ لاگان، ییٚمہِ سونچ ٲسۍ لاگان، ییٚمہِ فکرِ ٲسۍ لاگان نماز، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ خبر شام پرُم، خفتن دیما پرنہٕ پروردگار۔ میانیو عزیزو، تُہۍ وٕچھِو دیٖن، اگر کٲنٛسہِ یہِ فکر گٔے غٲلب، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز، یہِ کِس پرِ نماز؟ یہِ کِس پرِ نماز؟ مگر أسۍ یِم زن چھِ، اَسہِ گٔے قبر مشرب، اَسہِ گوٚو آخرت مشرب، اَسہِ گوٚو مرُن مشرب۔ اوے چھِنہٕ أسۍ روز بروز پننہِ زندگی اندر بدلاو لبان۔ نشستم، گفتم، برخاستم۔ امہِ برونٛہہ تہِ سگریٹ چٮ۪وان، امہِ پتہٕ تہِ سگریٹ چٮ۪وان، امہِ برونٛہہ تہِ تکبیرِ تحریمہ فوت کران، امہِ پتہٕ تہِ تکبیرِ تحریمہ فوت کران، امہِ برونٛہہ تہِ بے زکٲتۍ، امہِ پتہٕ تہِ بے زکٲتۍ، امہِ برونٛہہ تہِ شرٲبۍ، امہِ پتہٕ تہِ شرٲبۍ، امہِ برونٛہہ تہِ آن لاین گیمبلنگ، امہِ پتہٕ تہِ آن لاین گیمبلنگ، امہِ برونٛہہ تہِ بد اخلٲقی، ییٚمہِ پتہٕ تہِ بد اخلٲقی، امہِ برونٛہہ تہِ بے حیٲیی، ییٚمہِ پتہٕ تہِ بے حیٲیی۔ اتھ ونو صرف نشستم، گفتم، برخاستم۔ حالانکہ قرآنن ووٚن، ولا تکونوا کالذین نسوا اللہ فانساہم انفسہم۔ مہ بٔنِو تِمو منٛز یِمو مٔشرو پنُن پروردگار۔ ییٚلہِ تِمو رب مٔشرو، تِم چھِ پننہِ پانہٕ مٔشراونہٕ یِوان از طرفِ حضرت اللہ۔ جنتٕچ بشارت لبنہٕ پتہٕ تہِ ییٚلہِ عثمان رضی اللہ تعالیٰ عنہ قبرِ کِنۍ گُزران، یہِ کیٛاہ چھُ کران؟ ودان۔ کوٗتاہ چھُ ودان؟ حتى يبل لحيته، أمۍ سُنٛد ریش تہِ چھُ اوٚشہِ سۭتۍ تر گژھان۔ فقيل له تذكر الجنة والنار ولا تبكي۔ ییٚلہِ جنتُک تہٕ جہنمُک تذکرٕ چھُ یِوان کرنہٕ، یوٗت چھُنہٕ ودان۔ دوٚپنکھ، مےٚ چھُ بوٗزمُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، إن القبر أول منزل من منازل الآخرة۔ لوٗکو، آخرت کیو منازلو منٛز چھُ گۄڈٕنیُک منزل، سۄ گٔے قبر۔ فإن نجا منه فما بعده أيسر منه۔ ییٚمِس قبرِ منٛز دیُت رۄبن نجات، یِم تٔمِس باقٕے منازل چھِ یِنہٕ وٲلۍ، تِم تہِ کرٮ۪س سہل تہٕ آسان۔ پروردگارا، یتھ جماعتس قبرِ ہٕنٛدِ عذاب نِش نجات، سانٮ۪ن والدینن نجات، ونن وٲلِس نجات، بوزن والٮ۪ن نجات۔ وإن لم ينج منه فما بعده أشد منه۔ ییٚمِس نہٕ قبرِ ہٕنٛز منزل منٛز آو نجات دِنہٕ، ییٚمِس یہِ منزل گٔے سخ، تٔمِس چھِ باقٕے منازل تہِ سخ کٔرمٕتۍ بیان جناب محمد رسول اللہ صلی اللہ علیہ۔ مگر یہِ منزل کٔمِس کرِ رۄب سہل تہٕ آسان؟ کٔمِس کرِ؟ براء بن عازب چھُ راوی، سٲری پٔرِو رضی اللہ تعالیٰ۔ ابو داؤدُک 4753 حدیث نمبر۔ براء بن عازب چھُ راوی، انصٲری مسلمانو منٛز گُزریو اکھ مسلمان۔ أمۍ سٕنٛدِس جنازس منٛز گٔے شٲمِل محمد رسول اللہ صلی اللہ علیہ وسلم۔ جنازٕ پوٚرہکھ، قبر چھِ نا تیار۔ قبر چھِ، قبرِ وٲلۍ چھِ قبر کھنان، وُنہِ چھِ قبر نا تیار۔ رسول اللہ صلی اللہ علیہ وسلم تہِ چھِ قبرِ تام سۭتۍ۔ ییٚلہِ قبر ٲس نا تیار، یِمو تھوٚو تشریف مبارک، دستِ مبارکس منٛز چھِ لورِ ٹُکرٕ اکھ، لۄکٕٹ لورِ ٹُکرٕ اکھ۔ سٲری مسلمان بیٖٹھۍ۔ پیغمبر کریم صلی اللہ علیہ وسلم گٔے سونچس منٛز۔ پیغمبر صلی اللہ علیہ وسلمو لوگ امہِ لورِ سۭتۍ، لورِ ٹُکرٕ سۭتۍ زٔمیٖن کھنٕنۍ۔ زٔمیٖن۔ سٲری مسلمان چھِ وٕچھان یہِ منظر، سٮ۪ٹھاہ گہرٕ سونچس اندر پیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ امہِ لورِ سۭتۍ زٔمیٖن کھنان۔ امہِ پتہٕ فرمووُکھ، استعیذ باللہ من عذاب القبر، استعیذ باللہ من عذاب القبر۔ راوی کرن بیان، مرتین او ثلاث، یا ووٚنُکھ دۄیہِ لٹہِ، یا ووٚنُکھ ترٛیٚیہِ لٹہِ۔ فرمووُکھ، استعیذ باللہ من عذاب القبر۔ مسلمانو، ربس منٛگِو نجات، مسلمانو، ربس منٛگِو نجات۔ دپُس، مےٚ دِزِ نجات از عذابِ قبر، از عذابِ۔ دۄیہِ لٹہِ فرمووُکھ، ترٛیٚیہِ لٹہِ فرمووُکھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، بہٕ ہسا ونہو کتھ۔ یُتھُے تُہۍ دفن کرنہِ چھِو نِوان، پنُن مول، پنٕنۍ موج، پنُن امام، پنُن مقتدی، پنُن یار، پنُن دوست، پنُن ہمساے، پنُن رشتہٕ دار، دفن کرنہِ چھِ تور۔ یُتھُے تُہۍ دفن چھِو مۄکلاوان کٔرِتھ، تُہۍ ییٚلہِ واپس چھِو نیران، فرمان، ویاتیہ ملکان۔ أمِس میتس نِش چھُ یِوان زٕ ملک۔ کٔژ ملک؟ زٕ ملک۔ فیجلسانہ۔ تۄہہِ تہٕ مےٚ چھُ آسان رویہِ قبلہٕ کوٚرمُت دفن، مگر أمِس چھُ یِم کران کھڑا۔ کٔمِس کران کھڑا؟ میتس۔ کم چھِس کران کھڑا؟ ملائکۃ المقربین۔ زٕ فرشتہٕ چھِس کھڑا کران۔ فیقولان لہ۔ أمِس چھِ یِم پرٛژھ گٲر لاگان، سوال و جواب لاگان۔ تِم سوال چھِو تۄہہِ معلوم۔ گۄڈٕنیُک سوال، من ربک؟ وَن سا، ژٕ چھُکھا تیٲری کٔرِتھ آمُت؟ وَن سا، ژےٚ چھُتھ دُنیاہَس اندر صرف طوطے کی رَٹھ تھٲومٕژ، وٕنۍ پٔر مغرب نماز۔ اگر زِندٕ تھٲوِ رۄبن خۄفتن نماز پرو، اگر زِندٕ تھٲوِ رۄبن فجر نماز پرو۔ فرمووُکھ، ییٚمہِ ساتہٕ فجر نماز پٔرِو، ییٚمہِ ساتہٕ تُہۍ مغرب نماز پٔرِو، ترٛیٚیہِ لٹہِ مٔنٛگزیو رۄب سٕنٛدِ دربار۔ کٔژِ لٹہِ مٔنٛگِو؟ رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ ابن ماجہ کے حوالے، کان حقا علی اللہ عز وجل ان یعتقہ۔ رۄبن چھُ مٹہِ تھوٚومُت پننہِ ذاتِ مُقدسس، یُس یہِ پٔزۍ پٲٹھۍ پرِ تہٕ عملایہِ، أمِس دی نجات از عذابِ نار۔ أمۍ سٕنٛز گردن بچایہِ جہنم کہِ نارٕ نِش پروردگار۔ رۄبا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات، سانٮ۪ن اولادن نجات، سانٮ۪ن احباب و اقاربن نجات۔ آمین یا رب العالمین۔ مگر اکھ گوٚو پرُن، بیٛاکھ گوٚو زانُن۔ اسہِ چھُ وننہٕ یِوان، رضیت باللہ ربا، ذاق طعم الایمان، ذاق طعم الایمان۔ ایمانُک مزٕ لوٚب تٔمۍ صاحبن۔ ایمانس چھُ مزٕ نٲدِر گُنڈ کیو مسلمانو، ایمانس چھُ مِٹھاس نٲدِر گُنڈ کیو مسلمانو۔ فرمووُکھ، مزٕ لوٚب تٔمۍ ایمانُک، من رضی باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ فرمووُکھ، یہِ ٲسۍزیو اعادٕ کران، یہِ ٲسۍزیو دۄہراوان۔ فجر نمازِ پتہٕ تہِ ٲسۍزیو ترٛیٚیہِ لٹہِ منٛگان، مغرب نمازِ پتہٕ تہِ ٲسۍزیو کٔژِ لٹہِ منٛگان؟ ییٚلہِ تۄہہِ اتھ پٮ۪ٹھ پوٗرٕ عمل آسِوٕ، ییٚلہِ تۄہہِ اتھ پٮ۪ٹھ پوٗرٕ عمل پیرا آسِو، تیٚلہِ بوٗزِو، یُتھُے تُہۍ قبرِ منٛز یِیِو دفن کرنہٕ، زٕ ملک یِن، فیجلسانہ فیقولان لہ من ربک۔ دِ سا گۄڈٕنِکِس سوالس جواب۔ یہِ وَنہِ ربی اللہ، یہِ وَنہِ ربی اللہ۔ فیقولان لہ ما دینک۔ ییٚلہِ گۄڈٕنِکِس سوالس دیُتُن جواب، دوٚیِم سوال کرنہِ زٕ ملک، وَن چون دیٖن کیٛاہ؟ یہِ وَنہِ یورٕ، فیقول دینی الاسلام۔ میون دیٖن چھُ، تتھ چھُ ناو اسلام۔ کٔژ سوال گٔے؟ زٕ سوال۔ فیقولان لہ ما هذا الرجل الذی بعث فیکم۔ ژٕ کیٛاہ زانان ییٚمِس صاحبس متعلق یُس مبعوث آو کرنہٕ تۄہہِ اندر، یُس مبعوث آو کرنہٕ تۄہہِ کُن، یُس مبعوث آو کرنہٕ تۄہہِ کُن؟ ؤنِو أمِس صاحبس متعلق کیٛاہ چھُکھ زانان؟ فیقول هو رسول اللہ صلی اللہ علیہ وسلم۔ یہِ دِی یورٕ جواب، یہِ ہسا چھُ سون رسول صلی اللہ علیہ وسلم، أمِس چھِ ونان رسول اللہ صلی اللہ علیہ۔ تُہۍ تھٲیزیو غور۔ فیقولان لہ، یِم چھِ أمِس ژوٗرِم سوال کران، وما یدریک۔ اے نادر گُنڈ کہِ، حیدر پورِ کہِ، پِر باغ کہِ مسلمانہٕ، ژےٚ کِتھ پٲٹھۍ یِمن ترٛٮ۪ن سوالن ہُنٛد جواب معلوٗم؟ ژےٚ کِتھ پٲٹھۍ یِمن ترٛٮ۪ن سوالن ہُنٛد؟ ییٚتہِ چھِ کم کم طوطہٕ کٔلۍ، یِمن واریاہ کتھٕ آسہٕ تگان دُنیاہس منٛز، یِم واریاہ سپیچ ٲسۍ کران دُنیاہس منٛز، یِم واریاہ تقریر ٲسۍ کران دُنیاہس منٛز، یِم واریاہ گفتار ٲسۍ تھاوان دُنیاہس منٛز، یِم واریاہ رفتار ٲسۍ تھاوان دُنیاہس منٛز۔ مگر اسہِ ون تہٕ، وما یدریک، ژےٚ کتہِ پتہ یِمن ترٛٮ۪ن سوالن ہُنٛد؟ یِمے آیات کٔرۍ مےٚ تلاوت تۄہہِ برونٛہہ کنہِ۔ فرماوان چھُ، قرأت کتاب اللہ فآمنت بہ وصدقت۔ بہٕ اوسُس دُنیاہس منٛز کیٛاہ پران؟ قرآن پاک۔ کیٛاہ اوسُس دُنیاہس منٛز پران؟ قرآن پاک۔ مےٚ اوس قرآن مجید کٮ۪ن احکاماتن پٮ۪ٹھ تصدیق۔ مےٚ اوس قرآن مجید کٮ۪ن احکاماتن پٮ۪ٹھ ایمان۔ مےٚ اوس ایمان، مےٚ اوس تصدیق۔ اور ییٚلہِ مےٚ قرآن مجید پوٚر، قرآن مجید کٮ۪ن احکاماتن پٮ۪ٹھ اوسُم تصدیق، قرآن مجید کٮ۪ن احکاماتن پٮ۪ٹھ اوسُم ایمان، قبرِ ہٕنٛز منزل کٔرٕم سہل تہٕ آسان ذاتِ پاکہِ حضرت اللہ۔ پروردگار، یتھ جماعتس تہِ کر سہل تہٕ آسان۔ وۄنۍ چھُ سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م مِنت بشارت رحمت چی از باغِ جنت۔ مےٚ چھُ ایمان، مےٚ چھُ مرُن، بہٕ کتہِ روزٕ زندٕ ہمیشہٕ؟ روزا؟ اوے چھُ زارٕ پار کران۔ دپان چھُ سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م مِنت بشارت رحمت چی از باغِ جنت۔ بابا، مےٚ چھُ یہِ غم۔ کُس چھُس ونان؟ مولوی صٲب۔ دپان چھُس، نکیرو، منکرن ہٕنٛدِس جوابس۔ مول نیرِ واپس، بوے نیرِ واپس، پِتٕر نیرِ واپس، ہمساے نیرِ واپس، یار نیرِ واپس، دوست نیرِ واپس۔ کُنسٕے زٔنِس چھُم سوالن جواب۔ بہٕ چھُسے کران زارٕ پار نکیرو، منکرن ہٕنٛدِس جوابس تھاوُم ثٲبت قدم قول و قرارس۔ امہِ پتہٕ چھُم بیٛاکھ منزل۔ نصیبا کوثرُک کٔرزٮ۪م مُدُر آب، وٕچھن خیر الورا باجملہ اصحاب۔ نصیبا کوثرُک کٔرزٮ۪م مُدُر آب، وٕچھن خیر الورا باجملہ اصحاب۔ خداوندا فدا سپدے بہٕ ناوٕ، دۄہس راتس مےٚ چھُم دیٖدارُک ہاوس۔ کٔمِس کَرِ یہِ منزل سہل تہٕ آسان؟ ییٚمۍ قرآنس سۭتۍ کوٚر رشتہٕ مضبوٗط تہٕ مستحکم۔ مگر ییٚلہِ أسۍ نظر دِمو، نوٚو رمضان ہیوٚتُن واتُن، صرف چھِ 8 دۄہ یا 9 دۄہ باقٕے۔ تی چھا؟ 8 دۄہ باقٕے۔ تیٚلہِ سا پَرُس رمضان پٮ۪ٹھ وٕنکٮ۪ن کِس رمضانس تام کرو أسۍ، کُس چھُ سُہ خۄش قسمت لڑکہٕ ییٚمۍ دۄیہِ لٹہِ چھُ پوٚرمُت قرآنِ مجیٖد؟ کُس چھُ سُہ خۄش قسمت مُسلمان ییٚمۍ اَکہِ لٹہِ چھُ پوٚرمُت ترجمہٕ سان قرآنِ مجیٖد؟ کُس چھُ سُہ خۄش قسمت کوٗر ییٚمۍ قرآنِ مجیٖدس پرٛٮ۪تھ دۄہ چھِ تلاوت؟ لڑایہِ بغٲر حض، جھگڑٕ بغٲر حض، فتنہٕ بغٲر حض، فساد بغٲر حض۔ اسہِ آیہِ وننہٕ، اقرأوا القرآن، قرآن پٔرۍزیو۔ پننیو عملو ہیٚکِو نہٕ مۄکلِتھ۔ ہیٚکوا مۄکلِتھ؟ کانٛہہ ہیٚکیا دعویٰ کٔرِتھ، مےٚ چھِ تیٖژ عمل، بہٕ ہیٚکہٕ پننہِ عملہِ سۭتۍ مۄکلِتھ؟ ہیٚکیا؟ نہ۔ فرمووُکھ، قرآن پٔرۍزیو۔ ییٚلہِ تُہۍ قرآن پٔرِو، تۄہہِ کیٛاہ دی رۄب؟ فإنه يأتي يوم القيامة شفيعا لأصحابه۔ ییٚلہِ تُہۍ قرآن پرن وٲلۍ ٲسِو بنیمٕتۍ، قرآنِ مجیٖد پرن وٲلِس کَرِوٕ شفاعت نصیٖب ذاتِ پاکہِ حضرتِ اللہ۔ قرآن کَرِوٕ سُفٲرِش، قرآنس بنایہِ چانہِ خٲطرٕ سُفٲرِشی ذاتِ پاکہِ حضرتِ اللہ۔ رٮ۪تھ چھُ یِنہٕ وول۔ کُس رٮ۪تھ چھُ یِنہٕ وول؟ الصيام والقرآن يشفعان للعبد يوم القيامة۔ ماہِ رمضان کری سُفٲرِش، قرآنِ مجیٖد کری سُفٲرِش۔ استقبال کٔرزٮ۪س۔ ماہِ رمضان خٲطرٕ روٗزِ تیار۔ مسجد کٔرزِ زیب و زینت پیش، مسجد کٔرزِ خوشبو پیش، پنُن پان کٔرزِ تیار، پنُن اہل و عیال کٔرزٮ۪ن تیار، پنٕنۍ بستی کٔرزٮ۪ن تیار، قاری قرآن أنزٮ۪ن الحمدللہ، پننِس امامس دپزِ زیادٕ زیادٕ بوزناو قرآنِ مجیٖد اسہِ۔ یُتھ نہٕ از تہِ ماہِ رمضانس اندر 1445 ہجری منٛز تہِ پننٮ۪ن امامن دپکھ، الہاکم التکاثر پٮ۪ٹھ پَر، الم تر کیف فعل ربک باصحاب الفیل، اتہِ پٮ۪ٹھ پَر، زیادٕ زیادٕ بوٗزِ قرآنِ مجیٖد، قیام کٔرزِ زیادٕ زیادٕ۔ کیازِ؟ من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ یُس قیام کرِ ماہِ رمضانس اندر زیادٕ، یُس قیامس اندر گُزارِ پنٕنۍ رات زیادٕ، فرمووُکھ، أمۍ سٕنٛدٮ۪ن تمام پٔتمٮ۪ن گۄناہن چھُ مغفرت کران ذاتِ پاکہِ حضرتِ اللہ۔ ماہِ رمضانس ییٚلہِ ژٕ قدر کرکھ، قرآنس ییٚلہِ ژٕ قدر کرکھ، فرماوان، یقول الصیام ای رب منعته الطعام والشهوات بالنهار فشفعني فيه۔ ماہِ رمضانس دی زبان پروردگار، روزن دی زبان پروردگار، یہِ ونہِ، اے رب، اے سانہِ رب، منعته الطعام والشهوات، مےٚ رُکوو یہِ جوان کھٮ۪نہٕ نِش، مےٚ رُکوو یہِ جوان شہواتو نِش۔ أمِس باسیو، از گوٚو 22 شعبان، کٔژِم؟ 22 شعبان۔ یہِ چھُ أزۍ پننہِ خاندارنہِ سۭتۍ مشورٕ کران۔ مےٚ چھُ تازٕ نکاح کوٚرمُت۔ خبر مےٚ ما گژھِ خوٲہِشاتن ہُنٛد غلبہٕ؟ چھُنا صلاح ژٕ روزکھ یتھ رٮ۪تس مالنی، یتھ رٮ۪تس کرو أسۍ ماہِ رمضانس قدر، یتھ رٮ۪تس کرو أسۍ قرآن مجید زیادٕ زیادٕ تلاوت۔ منعته الطعام والشهوات۔ ماہِ رمضان دپہِ قیامت دۄہ پروردگارا، ییٚمۍ سوٗزٕے خاندارِنۍ رٮ۪تس مالیُن۔ دوٚپنس، خبر مےٚ روزِ کنٹرول، سحری پٮ۪ٹھ ما پیٚیہِ اثر، خبر قیام اللیلس پٮ۪ٹھ ما پیٚیہِ اثر۔ أسۍ کرو کٲم، ژٕ گژھکھ یتھ رٮ۪تس مالنُے۔ أمۍ کوٚرُے خوٲہِشاتن پٮ۪ٹھ کنٹرول، أمۍ کوٚرُے ضبط نفس میانہِ خٲطرٕ۔ پروردگارا، بہٕ کیٛاہ چھُس یہِ کران؟ فشفعنی فیہ، بہٕ چھُس أمۍ سٕنٛدِس بارس منٛز سفٲرِش کران۔ کوٚر ماہِ رمضانن سفٲرِش۔ ویقول القرآن منعته النوم باللیل۔ ساری ٲسۍ شۄنٛگِتھ رات کیُتھ، مگر یہِ اوس مسجد امام، مگر یہِ اوس محلس وۄستاد، مگر یہِ اوس قرآن حفظ کرن وول، قرآن ہیٚچھن وول۔ سب سوئے تھے، یہ جاگا تھا۔ سورہ یاسین سیکھتا رہا، سورہ رحمان سیکھتا رہا، سورہ مزمل پڑھتا رہا، سورہ بقرہ پڑھتا رہا، سورہ آل عمران پڑھتا رہا، سورہ نساء پڑھتا رہا۔ سب سوئے تھے، لیکن یہ جاگا تھا۔ کس لیے جاگا تھا؟ یہِ اوس قرآن مجیدٕچ تلاوت کران، یہِ اوس حفظ کران، یہِ اوس ترجمہٕ پران، یہِ اوس تفسیر پران۔ أمِس کٔرٕے مےٚ نِندرِ خلل۔ یہِ سوو نہٕ مےٚ راتس برابر۔ یہِ اوس دپان، کم از کم کرٕ بہٕ ماہِ رمضانس منٛز دۄیہِ لٹہِ گردان مکمل۔ یہِ اوس زٕ زٕ پارٕ دۄہس پران، یہِ اوس ترٛےٚ ترٛےٚ پارٕ دۄہس پران، یہِ اوس ژور ژور پارٕ دۄہس پران۔ ییٚمِس عثمان سُنٛد تۄہہِ بوٗزوٕ، سٲری پٔرِو رضی اللہ تعالیٰ۔ صرف وہ دن، صرف وہ ایام آپ کو تاریخ میں نظر آئیں گے۔ میرے بیٹو، میرے بھائیو، میرے بزرگو، میری ماؤں اور بہنوں، آپ بھی سن لو، تاریخ میں صرف وہ ایام آپ کو نظر آئیں گے جن ایام میں بلوائیوں نے حجرہ کو گھیراؤ کر کے رکھا تھا۔ یِمن ایامن منٛز بلواے اوس گھیراو کوٚرمُت، یِمے اوت چھِ تِم دۄہ حضرت عثمان سٕنٛدِس سیرتس منٛز نظرِ یِوان، ییٚمہِ دۄہ نہٕ اکھ اکھ منزل پرنہٕ آیہِ عثمان ذی النورین۔ نتہٕ ٲسۍ ستن دۄہن منٛز اکھ گردان کران قرآن مجیدس، مگر یِمن دۄہن بلوایو گھیراو کوٚر حجرے مبارکس، تِمنٕے یوت دۄہن منٛز چھنہٕ اکھ اکھ منزل ہیٚچھمٕژ پٔرِتھ حضرت عثمان ذی النورین رضی اللہ تعالیٰ عنہ۔ قرآن مجید ونہِ ربس نِش، دپٮ۪س، منعته النوم باللیل، رٲژ منٛز تھوٚو مےٚ یہِ بیدار۔ امہِ پتہٕ فشفعنی فیہ، پروردگار، بہٕ چھُس أمۍ سٕنٛدِس بارس منٛز سفٲرِش فرماوان رسول اللہ صلی اللہ علیہ وسلم۔ فیشفعان، یِمن دۄشوٕنی ہٕنٛز سفٲرِش کرِ قبوٗل ذاتِ پاکِ حضرت اللہ۔ اگر یژھان چھُکھ مےٚ گوٚژھ محشرس منٛز نجات، تیٚلہِ کیٛاہ چھُ کرُن؟ قرآن چھُ پرُن زیادٕ زیادٕ، قرآنس سۭتۍ چھُ لگاو تھاوُن۔ مگر از کیٛاہ حال، کوٚت سنا گوٚو میانہِ پرنُک، صبح پٔتہِ سوزو گُداس۔ چھُ بارہمولہُک ییٚمے جماعتُک اکھ شٲعر اکھ، تہٕ تٔمی ووٚنُن، دوٚپُن، کوٚت سنا گوٚو میانہِ پرنُک، صبح پٔتہِ سوزو گُداس۔ کوٚت سنا گوٚو اے خدا، سُہ مسلم قرآن نواز۔ کوٚت سنا گوٚو اے خدا، سُہ مسلم قرآن نواز۔ مشرف گوٚو یا؟ کم ستم تُلی میانہِ باپتھ تٔمۍ رسولِ رحمتن۔ کم ستم تُل میانہِ باپتھ تٔمۍ رسولِ رحمتن۔ خوٗنہٕ سۭتۍ لال گوٚو در شہرِ طائف گُل بدن۔ خوٗنہٕ سۭتۍ لال گوٚو۔ در شہرِ طائف گل بدن۔ مگر میون کیٛاہ حال؟ ترووہس، مشرووہس، مشرووہس، مشرووہس۔ یہِ چھِ قرآنٕچ فریاد۔ قرآن چھُ ونان، بل فاجگر ترووہس، مشرووہس، مشرووہس، مشرووہس۔ طاق نسیانس تہٕ جزدانس اندر بس تھووہس۔ اکھ نفر چھُ نظرِ گژھان۔ کٔژ نفر؟ تاریخس اندر۔ ییٚتہِ چھِ میٲنۍ برادر تہِ، میٲنۍ عزیز تہِ، شفیق تہِ، معراج صٲب مدنی تہِ تشریف فرما۔ یِم چھِ مےٚ ہمساے تہِ، یار تہِ، دوست تہِ، عزیز تہِ، شفیق تہِ، رفیق تہِ۔ تۄہہِ چھُو کیٛاہ تام قٕسمتٕے تہٕ تۄہہِ چھُو سٲری یِم یوٗری یِوان۔ خبر پتہٕ چھُوکھا قدر کران، مےٚ چھَنہٕ پتہ۔ یہِ چھُ تۄہے پتہ۔ تۄہہِ چھِ اللہ تعالیٰ ہن یپٲرۍ فارغیٖنن ہٕنٛز اکھ کھیپ دِژمٕژ۔ تِمن منٛز چھُ میون ہمساے تہٕ میون یار تہٕ میون شفیق تہِ، معراج صٲب مدنی۔ یپٲرۍ چھِ اشرف صٲب تہِ، یپٲرۍ پِر باغس اندر۔ الحمدللہ، یہِ تہِ چھُ کلیت السلفیُک فارغ۔ یِمن دۄشوٕنی تہٕ باقین، یِم تۄہہِ خطیب محترم، تِم تہِ کلیہٕکۍ فارغ۔ اللہ تعالیٰ کٔرنکھ سارنٕے پنٕنۍ رٲچھ تہٕ حفاظت۔ رب العالمین کٔرنکھ پنٕنۍ دستگیری۔ رب العالمین کٔرنکھ پننہِ ڈیرٕ سیر۔ یوٚتام میون مطالعہ چھُ، مےٚ کَرن یِم عزیز تصحیح۔ کیازِ؟ وکل فوق ذی علم علیم۔ پرٛٮ۪تھ کٲنٛسہِ علمہٕ وٲلِس پٮ۪ٹھ کنہِ چھُ بیٛاکھ علمہٕ وول۔ بہٕ چھُس نہٕ عالم کینٛہہ، بہٕ چھُس طالب علم۔ مگر یوٚتام مےٚ چھُ مطالعہ، اکھ نفر چھُ میلان، ییٚمۍ ووٚن در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم، مجھے قرآن پڑھنا نہیں آتا ہے۔ کتنے تھے؟ ایک تھا۔ کتنے تھے؟ ایک تھا۔ ایک تاریخ میں نظر آ رہا ہے، ایک حدیث میں نظر آ رہا ہے۔ ابو داؤدُک 832 حدیث نمبر، نسائی شریفُک 924 حدیث نمبر۔ عبداللہ بن ابو اوفیٰ، سٲری پٔرِو رضی اللہ تعالیٰ، فرماوان، جاء رجل الی النبی صلی اللہ علیہ وسلم۔ یہِ چھُ نچوڑ ییٚمہِ خطبُک وۄنۍ نیران نیران۔ فرماوان، شخص آو در خدمت محمد رسول اللہ۔ انی لا استطیع ان آخذ من القرآن شیئا۔ اکھ چھُ مےٚ نظرِ یِوان۔ فرمان، انی لا استطیع ان آخذ من القرآن شیئا۔ بہٕ چھُس سُہ ییٚمِس نہٕ قرآنِ مجیٖد منٛز چھُ کٕہٕنۍ چیٖز رٹُن تگان، یعنی مےٚ چھُنہٕ قرآن ہیٚچھمُت، مےٚ چھُنہٕ قرآن تگان پرُن۔ کٔژ چھِ یِوان؟ اکھ۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، پتہٕ کٔرزیو از سوسایٹی چیک۔ از ییٚلہِ سوسایٹی چیک چھِ کران، مُسلمان 58 ممٲلکن، تتہِ چھِ نیران 91% مُسلمان یِمن نہٕ وُنہِ تہِ قرآن چھُ تگان صحیح پرُن کینٛہہ۔ یِم زن مُسلمان چھِ 58 ممٲلک، 58 ممٲلکن چھُ سروے کرنہٕ آمُت۔ سروے ہس منٛز چھُ درٛامُت 91% مُسلمان چھِ تِم یِمن نہٕ وُنہِ تہِ چھُ قرآن تگان پرُن کینٛہہ۔ 95% مُسلمان چھِ تِم یِم امامس پٔتۍ کِنۍ چھِ ہینڈی کیپڈ، یِمن نہٕ پتہٕے چھِ امام کیٛاہ چھُ برونٛٹھ کنہِ۔ اوے ییٚلہِ تراویح پرٕنۍ چھُ لاگان سون امام صٲب، پٔتۍ کِنۍ چھِ ژاس گژھان۔ یہِ کیٛازِ چھِ ژاس گژھان؟ یہِ چھُ امہِ موٗجوٗب گژھان رکوعس وس۔ کتھ وس؟ کیٛازِ اسہِ چھُنہٕ فکرِ تران، امامن سورہ بقرہ تُل تہٕ یہِ کیٛاہ چھُ؟ امامن سورہ آل عمران تُل تہٕ یہِ کیٛاہ چھُ؟ 95% چھِ تِم مُسلمان یِمن نہٕ فکرے چھُ تران برونٛٹھ کنہِ کیٛاہ چھُ امام صٲب قرآنِ مجیدُک مطالبہٕ تقاضہٕ کران۔ اتہِ چھُ اکھ نفر یِوان، یا رسول اللہ صلی اللہ علیہ وسلم، انی لا استطیع ان آخذ من القرآن شیئا فعلمنی ما یجزئنی منہ۔ وۄنۍ ہیٚچھنٲیِو مےٚ یوٚتام بہٕ قرآن ہیٚچھِ، توٚتام کیٛاہ پرٕ بہٕ نٮ۪مازن منٛز؟ کیٛاہ حض پرٕ نٮ۪مازن منٛز؟ اسہِ چھِ یِم گۄنمات یاد، یِم گۄنمات تُہۍ از چھِو وٕچھان۔ از چھُ یِمن پیٖڑٮ۪ن پٮ۪ٹھ تہِ گۄنمات سُنٛدُے پرنہٕ۔ فکرِ چھُنہٕ مےٚ تران، قوم کُکُن چھُ پکان، مسلمان کُکُن چھُ پکان۔ ییٚتھس چھُ پرنہٕ یِوان قرآن بدل، حدیث بدل چھُ گٮ۪وُن پرنہٕ۔ اور سب لوگ سوئے ہوئے ہیں، سب لوگ خاموشی تماشائی بن بیٹھے ہیں، کسی کو یہ جرأت حاصل نہیں ہے۔ اگر کوئی شعر ایسا ہوتا، ضروری نہیں ہے مشتاق احمد ویری کو شعر پڑھنا، ضروری نہیں ہے اشعار پڑھنا، ضروری نہیں ہے کسی کی شاعری کا کوٹ کرنا، یہ ضروری نہیں ہے۔ البتہ اگر اپنی بات کو استحکام بخشنے کے لیے کبھی کبھار اس کا سہارا لیا جائے، اس وقت کوئی حرج نہیں ہے۔ کیازِ ییٚتہِ اسلاف ٲسۍ ہیٚچھناوان پننٮ۪ن بچن قرآن، حدیث، تاریخ، تتہِ ٲس شاعری تہِ ہیٚچھناوان، یاد تھٲیزیو۔ البتہ سۄ ٲس سیکنڈ کران سۄ شاعری کتھ؟ سۄ ٲس اسلٲمی واقعاتن کیٛاہ کران؟ سیکنڈ۔ یِتھ پٲٹھۍ رُبی بنت معوذ، سٲری پٔرِو رضی اللہ تعالیٰ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم تٔمِس خاندرُک دۄہ گوٚو نظرِ، سۄ ٲس اُمتٕچ کوٗر، أمِس اوس خاندر، صُبحن پٔتۍ گوس نظرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتہِ چھےٚ ٹھیٖک پٲٹھۍ چلان۔ اَتہِ آسہٕ لۄکچہِ بٔچی، تِم آسہٕ شٲعرانہٕ اندازس منٛز جنگِ بدر کٮ۪ن یِمن مُجٲہِدن تعریٖف۔ تِمو ییٚلہِ وُچھ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو بدلو پنُن ونوُن۔ کیٛاہ بدلووُکھ؟ تِمو ووٚن، "وفینا نبی یعلم ما فی غد۔" گوٚبرۍ میٲنۍ تھاوان یاد۔ "وفینا نبی یعلم ما فی غد۔" اسہِ منٛز چھُ سُہ پیغمبر یُس زانان پگاہ کیٛاہ چھُ بنان، یُس زانان پگاہ کیٛاہ چھُ۔ یورٕ فرمووُکھ رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کیٛاہ لوگوُ ونُن؟ یہِ شعر تُہُنٛد کوٚر نہٕ پسنٛد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ "وما تدری نفس ماذا تکسب غدا۔" یہِ چھُ قرآنس خلاف، "وما تدری نفس ماذا تکسب غدا۔" کٕہٕنۍ نفس چھُنہٕ زانان پگاہ کیٛاہ بنہِ، بہٕ رسول تہِ چھُس نہٕ زانان پگاہ کیٛاہ بنہِ۔ میانیو عزیزو، میانیو رفیقو، میانیو شفیقو، یہِ چھُ ونان، یوٚتام بہٕ قرآن ہیٚچھِ، بہٕ کیٛاہ پرٕ توٚتام؟ فرموس، توٚتام پٔرۍزِ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ الا العظیم۔ رلٲوۍزیوس نا۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ مگر ان پڑھ اوس یہِ، مگر چالاک کوٚت اوس؟ دوٚپُن، قال یا رسول اللہ صلی اللہ علیہ وسلم، هذا للہ عز وجل، فماذا لی؟ یہِ تۄہہِ ووٚنوٕ، اتھ منٛز چھُ سورُے رۄب سٕنٛدِ خٲطرٕ۔ سبحان اللہ کٔمۍ سٕنٛدِ خٲطرٕ؟ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ هذا للہ عز وجل، یہِ سورُے چھُ رۄب سٕنٛدِ خٲطرٕ۔ فماذا لی، میانہِ خٲطرٕ تہِ ؤنِو کینٛژھا یا رسول اللہ، میانہِ خٲطرٕ کیٛاہ چھُ؟ فماذا لی، میانہِ خٲطرٕ کیٛاہ چھُ؟ قال قل اللہم ارحمنی وارزقنی وعافنی واہدنی۔ اڑٮ۪ن روایتن اندر اللہم اغفر لی وارحمنی وارزقنی وعافنی واہدنی۔ فرموس، ییٚلہِ پننہِ خٲطرٕ تہِ چھُکھ یژھان منٛگُن، تیٚلہِ منٛگُس اللہم اغفر لی وارحمنی وارزقنی وعافنی واہدنی۔ یُتھُے یہِ بظٲہِر ان پڑھ امہِ مجلس منٛز ہیوٚتُن نیرُن، یہِ چھُ پران سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ، اللہم اغفر لی وارحمنی وارزقنی وعافنی واہدنی۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم، یہِ کیُتھ خوش قسمتا، اورٕ آو اتھٕ چھوٚنُے تہٕ یورٕ درٛاو اتھٕ بٔرِتھ۔ اورٕ آو اتھٕ چھوٚنُے، یورٕ درٛاو پنٕنۍ اتھٕ مکمل خٲر و برکت سۭتۍ مالا مال کٔرِتھ۔ میانیو عزیزو، اکھ نفر چھُ نظرِ یِوان، أمِس نہٕ قرآن اوس تگان پرُن، مگر از دِمو نظرا، از چھُ مول تہِ قرآن نِش بے بہرا، موج تہِ قرآن نِش بے بہرا، نیٚچو تہِ قرآن نِش بے بہرا، کوٗر تہِ قرآن نِش سٮ۪ٹھاہ بعیٖد نظرِ یِوان۔ یِم مےٚ آیات کٔرۍ تلاوت، ترجمہٕ یوت کرٕ بہٕ بیان۔ ومن اعرض عن ذکری، سورہ طٰہٕکۍ۔ یاد تھٲیِو سا، یُس قوم قرآن نِش ژلہِ، فإن له معیشة ضنکا، تِم روٗزِن تیار، تِہنٛز زندگی کرِ تنگ پروردگار، تِہنٛز زندگی کرِ تنگ پروردگار، تِمن آسہِ نہٕ سکوٗن تہٕ قرار، تِمن آسہِ نہٕ امن و شانتی، تِمن آسہِ نہٕ رٕژ رٕچ دولت۔ تِمن آسہِ دولت ٲسِتھ تہِ بے سکوٗنی تہٕ بے قرٲری۔ اڑیو لیوٚکھ یہِ تہِ، ییٚلہِ تِم قبرِ منٛز دفن یِن کرنہٕ، دٔچھِنۍ لڑکٲنۍ کرِ کھوورِ لڑکانہِ کِنۍ پروردگار، کھووُر لڑکٲنۍ کرٮ۪کھ، قبر کرٮ۪کھ تنگ ذاتِ پاکہِ حضرت اللہ۔ وجہ آسہِ تِم آسن ژٔلمٕتۍ کمہِ نِش؟ قرآن مجید نِش۔ ونحشره یوم القیامة اعمیٰ۔ یِتھٮ۪ن بدقسمتن تُلہِ قیامتس منٛز انٮ۪ن سۭتۍ پروردگار۔ کمن سۭتۍ؟ قال رب لم حشرتنی اعمیٰ۔ یِم ونن، اے ربا، تِم کوٹھ کیازِ تُلِتھ اعمیٰ؟ وقد کنت بصیرا۔ أسۍ ٲسۍ دُنیاہس منٛز وٕچھن وٲلۍ، أسۍ ٲسۍ دُنیاہس منٛز گاش تھاون وٲلۍ۔ قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى۔ تۄہہِ ٲسۍ میٲنۍ آیات پرنہٕ یِوان، تۄہہِ کوٚروٕ نہٕ میانٮ۪ن آیاتن کُن توجہ مبذول کینٛہہ۔ نتیجہٕ درٛاو، از چھُو تُہۍ مٔشراوان پروردگار، اور از تُہُنٛد چھُنہٕ بوزنہٕ خٲطرٕ تیار ذاتِ پاکہِ حضرت اللہ۔ مےٚ کُن تھٲیزیو توجہ، مسجد چھِ اَمے خٲطرٕ، امام چھِ اَمے خٲطرٕ، عالم چھِ اَمے خٲطرٕ، درسگاہ چھِ اَمے خٲطرٕ۔ اَمے خٲطرٕ چھِ یَتھ مسجد اندر انشاءاللہ استقبال رمضانس اندر مسجد کینٛہہ رینوویشن کرٕنۍ، مسجد کینٛہہ مزید تعمیٖر کرُن انشاءاللہ۔ تُہۍ کٔرزیو مکمل تعاون یِمن، یِم کرن پنُن درسگاہ آباد، پنٕنۍ مسجد آباد، پنُن یہِ محلہٕ آباد کتاب و سنت چہِ روشنی اندر۔ ییٚلہِ تُہۍ یِمن تعاون کٔرِو، یِم گژھن انسپائر، یِم گژھن انشاءاللہ حوصلہٕ لبن۔ رب کَرِوٕ تۄہہِ خیر و برکتس اندر جاے۔ کٔرِوکھا مدد؟ کٔرِوکھا؟ انشاءاللہ سٲری مسلمان کرن بھرپور معاونت۔ رب کَرِوٕ خیر و برکتس اندر جاے۔ توٚتام کرن یِم، کیٛاہ آسہِ یِمن پنُن پروگرام، کُس چھُ امہِ خٲطرٕ مکلف، یُس تھوٚد وۄتھِ، یُس تۄہہِ نِش دامن پنُن پھٔہلایہِ، کۄم چھِ امہِ خٲطرٕ ذمہٕ دار، مستوراتن اندر تہِ، مردن اندر تہِ، تِم کرن امہِ خٲطرٕ پنُن تعاون پیش۔ أسۍ کرو ربس زارٕ پار، پروردگارا، سانٮ۪ن تمام کبیرہ گۄنہن کر مغفرت، صغیرہ گۄنہن کر مغفرت، دٲنستہٕ گۄنہن کر مغفرت، نادٲنستہٕ گۄنہن کر مغفرت۔ پروردگارا، بیمارن کر شفا۔ پروردگارا، أنٛدرِمٮ۪ن مرضن أنٛدرٕے شفا، نیٚبرِمٮ۪ن مرضن نیٚبرٕے شفا۔ 1000 رۄپیہِ چھِ دِوان اکھ صاحب، رب العالمین کٔرِن أمۍ سُنٛد نذرانہٕ قبول۔ پروردگارا، أمۍ سُنٛد نذرانہٕ کر قبول۔ پروردگارا، طلبا کرُکھ کامیاب، طالبات کرُکھ کامیاب۔ پروردگارا، یہِ جماعت کرُن کامیاب۔ پروردگارا، ہمو تہٕ غمو نِش کر آزاد، پریشٲنیو نِش کر آزاد۔ ییٚتہِ کِس امام محترمس، انتظامیہس، مصلینن کر پنٕنۍ یٲری تہٕ یاوری۔ پروردگارا، ییٚتہِ کٮ۪ن تمام مرحومینن کر مغفرت۔ والدہ کے لیے دعائے شفا۔ 200 رۄپیہِ اکھ صاحب پنُن عزیز، یِمن والد صٲب بیمار، پروردگارا تس کر شفا۔ پروردگارا أمِس والدس کر شفا۔ دعائے مغفرت کی التجا۔ پروردگارا یُس یہِ گُزریومُت، پروردگارا تِمن کر مغفرت۔ حالٕے گُزرے ییٚمہِ مسجد ہٕنٛدۍ سابقہٕ صدر محمد سلطان بٹ، یِہٕنٛز کٲم قابل افتخار، قابل دید، یِم انتہٲیی زیادٕ حساس، انتہٲیی زیادٕ یتھ معاملس اندر بیدار مغز ٲسۍ، پروردگار کٔرِن تٔمۍ سٕنٛز خدمت تہِ قبول۔ رب العالمین کٔرِنکھ کروٹ کروٹ جنتس اندر جاے، تِہنٛدِس ذُریتس کٔرِن پنٕنۍ رٲچھ۔ تۄہہِ سارنٕے کٔرنو اللہ تعالیٰ پننہِ دستگیری اندر جاے، پننِس فضلس اندر جاے۔ یِم امہِ بغٲر تہِ گُزریمٕتۍ تِمن کٔرِن مغفرت۔ پروردگارا، طلبا کرُکھ کامیاب، طالبات کرُکھ کامیاب، علماء کرُکھ کامیاب، خطبا کرُکھ کامیاب، واعظین کرُکھ کامیاب، مبلغین کرُکھ کامیاب۔ پروردگارا، دعات کرُکھ کامیاب، پروردگارا، داعی کرُکھ کامیاب، امام کرُکھ کامیاب، مقتدی کرُکھ کامیاب۔ پروردگارا، سٲنِس نارس گُلزار، یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا، ماجن کورٮ۪ن ہٕنٛدۍ حاجات کر روا۔ پروردگارا، یِم پٔرِتھ لیکھِتھ بے روزگار، یِمن کر رُت روزگار عطا۔ نرِ مزوٗرن یٲری، تاجر پیشن یٲری، مُلٲزِم پیشن یٲری، نانگارن یٲری، زمیٖندارن یٲری۔ پروردگارا، یِمن گرن ہٕنٛز پریشٲنی، گرن ہٕنٛز پریشٲنی کر دوٗر۔ پروردگارا، یِمن مٲلِس ماجہِ ہٕنٛز پریشٲنی سۄ کرُکھ دوٗر۔ پروردگارا، یِمن پننہِ اہل و عیالٕچ پریشٲنی سۄ کرُکھ دوٗر۔ مےٚ تہٕ حاضریٖنن ہٕنٛز پریشٲنی کر دوٗر۔ پروردگارا، اَسہِ کر پننِس رحمتس اندر جاے، پننِس کرمس اندر جاے، پننِس فضلس اندر جاے۔ پروردگارا، ییٚتہِ نیرنہٕ برونٛٹھٕے کر اَسہِ گۄنہن مغفرت۔ پروردگارا، عیبن پردٕ پوشی۔ پروردگارا، سانٮ۪ن والدینن ول عزتُک دستار، وقارُک دستار۔ پروردگارا، اَسہِ عیال بارن کر یٲری، اَسہِ کورِ مالٮ۪ن کر یٲری، اَسہِ گوٚبرٕ مالٮ۪ن کر یٲری، سانٮ۪ن کورٮ۪ن ول حیاہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس۔ اَسہِ دِ آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ یہِ کینٛژھا رُت منٛگُن مشرف گوٚو تہِ کر پانے عطا۔ یہِ رُت موٚنگ تہِ کر پننہِ دربارٕ قبول۔ یہِ پروگرام کامیاب و کامران بناونس اندر قلمِ قدمِ سخنِ درہمِ یِمو تہِ معاونت کٔر، تِہنٛز یہِ سٲرٕے خدمت کر قبول، سٲنۍ خدمت تہِ کر قبول۔ پروردگارا، پٔتِم اَن کٔرزِ سہل تہٕ آسان، پٔتِم لمحات کٔرزِ سہل تہٕ آسان، سکرات الموت کٔرزِ سہل تہٕ آسان، سانٮ۪ن والدینن سان، سانٮ۪ن اولادن سان، ونن والٮ۪ن تہٕ بوزن والٮ۪ن سان۔ یِہوٚے کلمہ حق تھٲیزِ در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔